مےٚ چھُنہٕ گرِ کانٛہہ تیُتھ سورسٕے۔ مےٚ چھُ لون چھُ، باپارٮ۪ن ہُنٛد قرض چھُ، یَتھ منٛز سورُے اِنسانَس وٕنکٮ۪ن کہِ سٲرٕے ہِمت مۄکلے۔ أڑۍ چھِ زٔمیٖن کٕنان، ترٛاوان دُکان، پَتہٕ ییٚلہِ تِمَن ژوٗرٕ گژھن تہٕ تِم کوٚت گژھن؟ کۭتیٛاہ سوسایڈ چھِ دۄہ کھۄتہٕ دۄہ گژھان؟ یِم چھِ یِمٕے چیٖز اَسہِ کرناوان۔ مےٚ چھُ ناو محمد اشرف نایکو حظ، بہٕ چھُس روزان دَنہِ ویٹھۍ۔ تہٕ ییٚتہِ چھُ ہانٛگل گُنٛڈ حظ دُکان، یہِ چھُ، مےٚ گٔے 8 رٮ۪تھ نِیَر ایباوُٹ ییٚتہِ۔ تہٕ أسۍ ٲسۍ راتھ حظ شۄنٛگِتھ تہٕ ییٚتہِ گوٚو یہِ اِنسِڈنٛٹ کہِ یُس یہِ پٔتۍ کِنۍ چھُ ریاض احمد تانترے سُنٛد دُکان، یہِ حظ اوس دوٚدمُت۔ تہٕ تھوڑا گوٚو بلاسٹ، أسۍ ٲسۍ نِندرِ منٛزٕے، اَسہِ بوٗز، پَتہٕ کوٚرُکھ ییٚتہِ اعلان حظ، أسۍ تہِ آے، سٲری آے دَنہِ ویٹھۍ، اورٕ لگ بگ میٛانہِ گامٕکۍ ٲسۍ لگ بگ، یہِ چھُ اَسہِ ییٚتنٕے نزدیٖک، یہِ آے اوٚڑ کِلوٗمیٖٹر، أسۍ آے اَتہِ پٮ۪ٹھ سٲری حظ۔ أسۍ ٲسۍ نِیَر ایباوُٹ ییٚتہِ 1 بَجہِ تام، تہٕ أسۍ آے یَپٲرۍ تہٕ یَپٲرۍ اوس نہٕ کِہیٖنۍ حظ۔ پَتہٕ گٔے أسۍ واپَس تہٕ أسۍ ٲسۍ وۄنۍ گَرِ آرام سان۔ تہٕ صُبح آو اَسہِ لگ بگ 7:30 فون، دوٚپُکھ، "ژےٚ چھُے شٹل یَتھ دُکانَس ہیوٚر، ژٕ کَتہِ چھُکھ؟" مےٚ دوٚپمَس، "بہٕ چھُس گَری وٕنہِ۔" تہٕ دوٚپُکھ، "ہے، ییٚتہِ چھُ یورٕ،" تہٕ مگر یور نہ حظ اوس کھوٚتمُت تِژھ گٲڑۍ۔ تہٕ پَتہٕ کوٚرُکھ مےٚ فون، بہٕ ییٚلہِ اورٕ آوُس تہٕ ییٚتٮ۪ن حظ ٲسۍ یِمو ٲسۍ قُلُف دۄنوَے پھٕٹرٲومٕتۍ، یَتھ اوس اَکہِ سایڈٕ قُلُف پھُلومُت، بیٚیہِ سایڈٕ کُنڈٕ۔ تہٕ یہِ حظ، یَتھ تہِ چھُکھ یَتھ فرٛیمَس دیُتمُت حظ، ہُہ کھُلومُت أنٛدرِم لاک تہِ۔ تہٕ پَتہٕ حظ چھُ یہِ کہِ یَپٲرۍ یہِ مال حظ، یَپٲرۍ اوس مےٚ نِیَر ایباوُٹ 6-7 لَچھَن مال حظ اوس، یہِ ہا یہِ، سُہ حظ چھُکھ سورُے نیوٗمُت۔ تہٕ بیٚیہِ پٔتۍ کِنۍ اَمہِ ہُتٮ۪ن چھُ حظ ہُکہِ بۄنہٕ کَنہِ ہُہ رُتبہ فیبرِکِس، یہِ حظ أمِس کَپَر دُکان، أمِس تہِ چھُکھ دۄنوَے قُلُف حظ پھٕٹرٲومٕتۍ۔ تہٕ مگر أمِس اوس سٮ۪نٹرل لاک تہٕ اَمہِ کہِ وجہ سۭتۍ یہِ بَچو۔ تہٕ مےٚ نہ حظ اوس یہِ سٮ۪نٹرل لاک، ایٚکچُؤلی چھِنہٕ سیکنڈ فلورَن یِمَن سٮ۪نٹرل لاک لَگان کینٛہہ، تہٕ اَسہِ چھُکھ دۄنوَے فلور، باقٕے یَتھ منٛز چھُکھ یُس تہِ ہیوی مال اوس، سُہ چھُکھ سورُے حظ نیوٗمُت۔ اَمہِ برونٛٹھ تہِ گٔے ساگ مےٚ سۭتۍ اِنسِڈنٛٹ کہِ یَتھ منٛز نہٕ کانٛہہ ایٚکشَنٕے نہٕ پُلیٖسَن۔ أسۍ گٔے، اَسہِ کٔر صُبح تہِ، یہِ حظ کالہٕ تہِ کوٚر اَسہِ پُلیٖسَس فون تہٕ ہیٚکۍ نہٕ تِم ٲیِتھ کینٛہہ۔ کیٛاہ پَزِ، کیٛازِ آیہِ نہٕ، تہٕ سُہ چھِ تِمنٕے حظ رۄب زانان بہتر کیٛازِ آیہِ نہٕ۔ تہٕ صُبح تہِ کوٚر اَسہِ تِمَن اِنفارم حظ، مگر تِم آیہِ نہٕ توٚتام کینٛہہ۔ پَتہٕ حظ گٔے أسۍ توٗرۍ تہٕ تِمو دوٚپ، ہے، اَسہِ ہسا سوٗزۍ تور۔ تہٕ پَتہٕ ییٚلہِ اَسہِ اوس مۄقدم تہِ ییٚتیُک سۭتۍ حظ، پَتہٕ دوٚپ تِمو، اَسہِ سوٗزۍ سِولَس منٛز تور PO تہٕ بیٚیہِ سوٗز یہِ حظ یہِ مُنُش۔ تہٕ پَتہٕ ییٚلہِ أسۍ یور آے، تِم حظ ٲسۍ ایٚکچُؤلی اور آمٕتۍ۔ تہٕ تَمہِ پَتہٕ دوٚپُکھ، یہِ حظ یہِ، وۄنۍ ژٔٹِو تُہۍ FIR۔ گٔے أسۍ پَتہٕ حظ، ژوٚٹ یہِ ہا یہِ، لیوٗکھ درخواست، تَتہِ ژوٚٹ FIR۔ تَتہِ اوس نہٕ ایٚکچُؤلی تَمہِ ٹایمہٕ SHO تہٕ DSP صٲب، تِم ٲسۍ گٔمٕتۍ، تِمَن اوس کیٛاہ تام یہِ حظ یہِ میٖٹِنٛگ، تِم دوٚپ، وۄنۍ یِیِو تُہۍ، اَسہِ آفٹر میٖٹِنٛگ یِیِو تُہۍ۔ تہٕ وۄنۍ کَریو سر اَسہِ أمِس DSP صٲبَس فون تہٕ تٔمۍ دوٚپ، أسۍ چھِ وٕنہِ أتھۍ منٛز۔ تہٕ وۄنۍ چھُ میون یِہوٚے کہِ اَکھ رِکوٮ۪سٹ ایز اے ہیوٗمینِٹی کہِ آز چھِ میٲنۍ وٲرۍ، پَگاہ آسہِ بیٚیہِ کانٛہہ۔ تۄہہِ چھو پَیی کہِ أزِچ حالات کیٛاہ چھِ، لاک ڈاوُنَس منٛز یِژھ اِنسِڈنٛٹ گژھان کہِ پٔتۍ کِنۍ آز بیٚیہِ چھُ سورُے کینٛہہ۔ مےٚ چھُ گَرِ حظ، مےٚ چھُنہٕ گَرِ کانٛہہ تیُتھ سورسٕے۔ مےٚ چھُ لون چھُ، باپارٮ۪ن ہُنٛد قرض چھُ، یَتھ منٛز سورُے اِنسانَس وٕنکٮ۪ن کہِ سٲرٕے ہِمت مۄکلے۔ وۄنۍ چھُ میون یِہوٚے اَکھ رِکوٮ۪سٹ کہِ اَسہِ کٔرِو کینٛہہ مَدَد، یہِ أسۍ کہِ گَرِ چھُ مول چھُ بٮ۪مار کہِ تِم تہِ چھِ بُزرٕگ، تِم چھِنہٕ ہٮ۪کان کِہیٖنۍ تہِ کٔرِتھ۔ تہِ تِم چھِ گۄڈٕ پروردِگارَس پٮ۪ٹھ تہٕ پَتہٕ ٲس تِمَن مے پٮ۪ٹھ اُمید کہِ یَتھ منٛز یۄس یہِ، مےٚ اوس ییٚتھۍ پٮ۪ٹھ اُمید، بہٕ اوسُس ییٚتٮ۪ن رۄپیہِ 10 تِمَن تہِ لاگان، پانَس تہِ اوس اِنسان یہِ حظ یہِ زینان ییٚتٮ۪ن، تہٕ قرض تہِ اوس دۄہ کھۄتہٕ دۄہ وَسان۔ مگر وۄنۍ ییٚلہِ حالات تہِ ٲسۍ، تۄہہِ چھو پَیی کہِ آز لاک ڈاوُن پٔتِم 3 رٮ۪تھ وٲتۍ أسۍ یِتھُے، دۄہ کھۄتہٕ دۄہ چھِ أسۍ گژھان پَتھ پَتھٕے۔ وۄنۍ ییٚلہِ أسۍ یِژھن حالتَن منٛز تہِ چھِ یِمٕے کَنڈِشَن گژھان، تہٕ اَمہِ خٲطرٕ چھِ اَسہِ ایڈمِنِسٹریشن مہربٲنی تہٕ مہربٲنی کٔرِتھ سانہِ خٲطرٕ تُلِو کینٛہہ قدم۔ یُس یہِ ژوٗر چھُ، أمِس کٔرِو، یہِ کٔرِو جلدی کہِ ییٚتٮ۪ن یہِ آسہِ، تَتٮ۪ن کٔرِو کوٗشِش یہِ رَٹنٕچ۔ نِیَر ایباوُٹ چھِ وٕنکٮ۪ن 90% دُکاندار، یِمَن بِچارٮ۪ن چھُ آسان بینکَس سۭتۍ یہِ حظ یہِ کار، تہِ تِم چھِنہٕ ہٮ۪کان بِچٲرۍ، ییٚلہِ تِمَن یِژھٕے ہِش کَنڈِشَن گژھن، تِم کیٛاہ کَرن؟ پٔتۍ کِنۍ چھِنہٕ سورسٕز تہِ آسان تِتھۍ۔ أڑۍ چھِ زٔمیٖن کٕنان، ترٛاوان دُکان، پَتہٕ ییٚلہِ تِمَن ژوٗرٕ گژھن تہٕ تِم کوٚت گژھن؟ تِم کیٛاہ کَرن؟ بَس تُہۍ وٕچھِو، نِیَر ایباوُٹ چھِ آز پٔتمِسٕے کۭتیٛاہ سوسایڈ چھِ دۄہ کھۄتہٕ دۄہ گژھان۔ یِم چھِ یِمٕے چیٖز اَسہِ کرناوان، تِکیٛازِ ییٚلہِ ہۄپٲرۍ تہِ آو جَڑ، یَپٲرۍ تہِ آو، گٔرۍ کِنۍ مٲلِس ماجہِ تہِ ہٮ۪کان چھُنہٕ اِنسان، ییٚلہِ مول موج پیوٚو، تٔمِس چھِ آسان اُمید أکِس بَچَس پٮ۪ٹھ کہِ وۄنۍ ہٮ۪کہٕ بہٕ یہِ حظ یہِ، وۄنۍ اوٚتام اوسُس بہٕ کران، اوسُم ہٮ۪کَتھ تہِ کَرٕ، مگر پَتہٕ ییٚلہِ سُہ پٮ۪وان چھُ، پَتہٕ ییٚلہِ تٔمِس بِچٲرِس آسان چھِ کُنہِ چیٖزَس پٮ۪ٹھ نظر، پَتہٕ ییٚلہِ تٔمِس سُے چھُ چھیٖننہٕ یِوان، ہۄپٲرۍ چھُس نہٕ کانٛہہ سورسٕز تہِ، سُہ چھُ گژھان یہِ حظ یہِ ضروٗری۔ تُہۍ وٕچھوٕ پٔتمہِ ہفتہٕ تہِ اوس سُہ سونُے، سُہ اوس یہِ حظ میونُے بوے کہِ سُہ یہِ حظ یہِ، ییٚمۍ سۄ خودکٔشی کٔر، تٔمِس اوس کہِ تِمَن اوس نہٕ بِچارٮ۪ن پٔتمٮ۪ن 2.5 ؤرِیَن پٮ۪ٹھ مٲلِس سیلری میلمٕژ، مگر تٔمِس اوس گَرِ تیوٗتاہ بِچٲرِس یہِ حظ یہِ، سُہ اوس تیوٗتاہ تنٛگ آمُت کہِ تٔمۍ کوٚر تَمہِ برونٛٹھ تہِ ایڈوایس، مِثال گَرِکٮ۪ن کِتھ پٲٹھۍ دِتُن حوصلہٕ افزٲیی، مگر کَمہِ موٗجوٗب؟ مگر ییٚلہِ تٔمِس سُہ، تٔمۍ کوٚر سُہ، یہِ چھُ بِلا شک کہِ اِسلامَس منٛز چھُ یہِ حظ یہِ سوسایڈ، یہِ چھُ حرام، مگر ییٚلہِ یِژھ ہِش کَنڈِشَن گژھن کوٚت؟ اِنسان چھُ دَپان، اگر مِثال مےٚ کینٛہہ چیٖز، بہٕ کَرٕ ہا اَمہِ سۭتۍ کینٛہہ اِنویسٹ، مگر ییٚلہِ یہِ دۄہ کھۄتہٕ دۄہ بیکوٲرڈٕے گژھِ، تہٕ یہِ کیٛاہ ہیٚکہِ کٔرِتھ؟ اس لیے چھِ میٲنۍ یُس ایز ہیوٗمینِٹی کہِ اَسہِ کٔرِو مِثال مدد۔ مِثال یِتھی ہِش چھِ واریاہ کہِ مے ہِش، میٛانہِ کھۄتہٕ چھِ بِچٲرۍ کینٛہہ، یِمَن نہٕ کِہیٖنۍ چھُ آسان، یِمَن چھُ بِچھِتھ آسان کوٚرمُت۔ مِثال کانٛہہ چھُ آسان ریڈَس پٮ۪ٹھٕے کٕنان، مگر تٔمِس سۭتۍ تہِ ییٚلہِ یِم اِنجَسٹِس گژھن کہِ تٔمِس میلہِ نہٕ کانٛہہ اِنصافٕے تہٕ سُہ کیٛاہ کَرِ؟ اس لیے چھِ میٲنۍ تۄہہِ سۭتۍ تہِ، تُہۍ چھِو میٲنۍ برٛدر، بیٚیہِ پُلیٖس ڈِپارٹمٮ۪نٛٹَس چھِ أسۍ رِکوٮ۪سٹ کَران کہِ تِم کَرن جلدی جلد أمِس نفرَس ٹرٛیس، کُس چھُ، کیٛاہ چھُ، کہِ بیٚیہِ میلن اَسہِ یہِ حظ اِنصاف۔